حسد گفتیم حسد چون سطح خوش کم چیز خدای همه کسی کانش هند رود چیز وچید گاو گوڑ گپن وچید گاڑ وچید مکان وچید یا کان بچ وچید پڑن وول بچ یا کان جوان وچید یہ گندان یا کام کران اگر حسد گش بود یہ حسد چون سطح دروت سطح مشکل حسد حسد کران خدا دیم تو حسدک آگر کچھ یعنی حسد کچھ گو بود گوڑ نیتن حسد کر شیطان تم کتیت کر حسد بود تم کر تتیت حسد بود یتیت تمیس بونو سیتی نام تمیس آدمس جتی سیتی نام تمیس گو آدم سو حسد بود بظاہر آوست تمیس بونو کئی آدمی یعنی سو شکل آک یوس تم سی چی آز بنیم سو مجسم آک یوس تم سی تھی ملکو بنو مگر حقیقت چی چشم آسن تم اس کی ہن کی تم اس کت اوس نمون تم اس کت اوس سجد کرن کیا آمن تس اکی کی تو ونکیس تی چھ اکثریت شیطان سنزوی چشم و زہری حساب اس من بچان یمن حقیقت یمن چی اکی کی ہن کی اش کت چی درسل سجد دی یتیت ونکیس تی کہا ونان آستانس کن کیا کورت بوت یہ کورت چھ شرک اتن کو تلت اتھ تھوت یہ کورت چھ شرک تمن چھ یوان اتھ صرف برنگ یس تین ہو آسان چھ یا شسترو بے یوان آستان چھ آستان چھ لکڑ ایت بے یوان آستان چھ کنی ایت تمن چھن آستان یوان ایت یت یہ سوری رنگ روگن آسان چھ کرت سو چھ قبر شریف اس من سو چھ اندر سو چھ خدایس نش تمس متعلق چھ خدائن ونمت اولیائی تحت ردائی اولیا چھ میانس دلس تل لا یعرفہم تمن زان نہ کہن الا سوائے سوائے زانت بو یل خدائن من تمن زان نہ کہن امیک معنی گو خالی کان چھ سو خالی کان چھ سو یس اولیہن زان لہذا یس وی می پٹھ سات سب برہ کن باپ سب برہ کن روز تو منع کر خلقن یا ونکس تم سات حجس گسان تین ونکس ات دان تھو تل تین توکن دان توجہ کر دون منٹن دان روزن روزے پاکس من یہ کیا بل بوت یہ حسد یہ صرف حسد دوشر آسان لول ست گومت آز مار بہ پان اتی بہ کر پنہ عرضی آز حال یتی میس مشکل گھس سہل مگر دون منٹن روز ہا بہ ودنی اور ات دکن ول آمت تو پتہ یل تور یت پہ غلط فہمی مزن خلقن تراوان دپان تہ وچھو سا تتن مہ دان کھڑا یل نتن دتو کھڑا گھس ٹھیک کیا حق چی آستانس نشن کھڑا گھس ونان سرٹیفکیٹ اخس بچارس سیدھے سادس انسان ختم گا برحال حسد حسد یس حسد سٹھا کروٹ چیز خدایا حسد اس یہ کالب کالبس مزہ کلب کلب گو دل دلس مزہ اخ چیز وپان یا ویپی ہو نت ویپی یہ بنیادی یہ کلب اس یہ جائے خدائے سن ات عرش اعلی ون اخ گو عرش بیا گو عرش اعلی تھود عرش یہ تو فرمو آگن صلی اللہ علیہ وسلم لا یسنی فی الارض ولا فی السماوات بل یسنی فی قلوب المؤمنین اللہ تعالیٰ فرماوان بچھس نہ بپانی تیوت چھس بہ وسیع تیوت چھ میون معیار تھوت بجر تیوت چھ میون بھاڑو کہ بچھس نہ بپانی کنی سوائے مومن سند لہذا مومن سند دل گچھا مکر آسن کن صاف مکر کیا ات مز تو صفائی کیا ات مز مکر ات مزن رب لاران کی ات ظہری طور نجاست لاران کی یہ چھلو ات قصافت دنیا لاران کی تو اسی بوزن تو چھلو یہ ات سو قصافت ات سہ مکریار
یُس نہٕ گۄڈن آسہِ اَتھِ یِوان چھُ پَتہٕ یوٚتَتھ صابَن تہٕ آب واتہِ نہٕ کِہیٖنۍ سُہ مٔکریار چھُ اَتھ منٛز سُہ گوٚو یِہوے حسد سُہ گوٚو حسد گُمنٛڈ تکبُر ہاو باو رِیاکٲری جلسٲزی مکٲر ٹھیکُن دھوکہٕ بٲزی فنٛد بٲزی یِم چھِ اَمِکۍ مٔکٕرۍ چیٖز یِمو سۭتۍ ییٚلہِ یہِ آلوٗدٕ گوٚو یہِ جاے کَمو رٔٹ تیٚلہِ خۄدا دِی نظر یہِ رٔٹ یِمو یِم کٕہٕنۍ چیٖز چھِ پَنُن کوٚر أمۍ قبضہ خۄدا ہیٚکہِ نہٕ اوٚتتھ ییٚتٮ۪ن حسد آسہِ ییٚتٮ۪ن گُمنٛڈ آسہِ ییٚتٮ۪ن تکبُر آسہِ خۄدا چھُ دَپان اَتٮ۪ن چھُنہٕ خۄداے سٕنٛز جاے اَتٮ۪ن رٔٹ مےٚ ہُم جاے یہِ گٔے أمۍسٕے أمِس چھُ وَنان وانٛگٕج وانٛگٕج بَنیٛا وَتَن دار گوٚو أمۍ کوٚر أمۍ وانٛگجَن اَتھ کَتھ قبضہٕ مٲلِک چھُ اَتھ اَصلہِ بَدَل مگر وانٛگجَن بَنوو یہِ پَنُن تہٕ یِمَے عٲرِف آسان چھِ تِم چھِنہٕ دِوان وانٛگجِس اَتہِ بیٚہنہٕ کینٛہہ تِمو ووٚن تَوَے وانٛگٕج بَنیٛا وَتَن دار ییٚلہِ بایو یہِ خاب بوٗز تِمَن گوٚو حسد حسدُک جوش کوٚنُکھ تِہنٛدِس دٮ۪ماغَس ییٚمہِ ساتہٕ حسد چھُ گژھان پٲدٕ أمِس چھِ أچھَن کُمار کھسان تُہۍ بوٗزِو یہِ چھُ کینٛہہ نَتہٕ کینٛہہ غلط کَرنہٕ خٲطرٕ تہِ اَمہِ ساتہٕ تَیار گژھان حسد أمِس گژھِ حسدٕکِس بَلبوتَس پٮ۪ٹھ چھُ دَپان یا تہٕ مارَن بہٕ نَتہٕ کَرٕ بہٕ أمِس سۭتۍ کینٛہہ غلط تیُتھ نَتہٕ واتناو بہٕ آزار یوٗت چھُ أمِس حسدُک نار گَنڈان یہِ چھُ پانَس تہِ ہیٚکہِ یہِ نۄقصان اَتھ ووٚنکھٕے حسدُک نار أمِس چھُ یہِ شیطان سٕنٛز وَراثت یہِ حسدُک نار یہِ چھُ أمِس ژھٹھ کَڑان ٹیٚنڈٮ۪ن پٮ۪ٹھ تالہِ تام أمِس چھُنہٕ دوٗن ساد یِوان اَتھِ کِہیٖنۍ یہِ چھُنہٕ قونوٗن اَمہِ ساتہٕ وٕچھان قونوٗنَن کِس زَدَس تَل مَہ یہِ چھُنہٕ اَمہِ ساتہٕ وٕچھان سماج کِس زَدَس تَل مَہ یہِ چھُنہٕ اَمہِ ساتہٕ وٕچھان اِنصاف کوٚت اِنصاف عدل حیا یِم چیٖز چھِ ختم گژھان أمِس نہ چھُ أمِس سونٛچ کہِ مےٚ مہ رَٹہِ بَرادٔری نہ چھُ أمِس سونٛچ کہِ مےٚ مہ رَٹہِ خۄدا نہ چھُ أمِس سونٛچ مےٚ مہ چھُ کانٛہہ وٕچھان نہ چھُ أمِس سونٛچ مےٚ مہ چھُ قونوٗنَس نِش جواب دیُن مےٚ مہ چھُ خۄدا دِ نجات اَمیُک سزا تُلُن یِم چیٖز چھِ أمِس پَردٕ گژھان أمِس چھُ چٔشمَن پَردٕ کھَسان اَمہِ حسدُک کَنَن پَردٕ کھَسان زیٚیہِ پَردٕ کھَسان رَگَن پَردٕ کھَسان نٔتیٖجہِ چھُ نیران ییٖتِس کالَس یہِ غلط کٔر خۄدایا اَسہِ دِ نجات یِہوے حسد گوٚو پٲدٕ حضرت یوٗسُف سٕنٛدِس یہِ کَر گوٚو یِتھُے تِمو خاب بوٗز سٲنِس بٲیِس نَمنہٕ تارَک أسۍ کَرو کٲم گَرِ تہٕ سٲنِس بٲیِس نَمَن تارَک بیٚیہِ کَرِ اَسہِ یہِ بٕڑٕ آنٛکار بیٚیہِ وَنہِ اَسہِ یہِ بٕڑٕ دٲبِر یِمو آسہِ نا تَمہِ آیہِ وَنُن بٕڑٕ اوس نہٕ حضرت یعقوٗب بیٚیہِ چھُس وَنان بٕڑٕ یِنہٕ کانٛہہ بوٗزی تٔمۍ ووٚنُس نہٕ یِنہٕ کانٛہہ بوٗزِ دوٚپمَس گُبرِ آزارا واتہِ خاب ہا چھُ اَصٕل مگر اوٚتَتھ واتان ہا بہٕ اَکھ گژھٕ خبر کیٛاہ کیٛاہ بَنہِ کیٛاہ کیٛاہ بَنہِ لِہذا یہِ خاب پَتہٕ وَن تہٕ ژٕ زورٕ مگر ہُمو اوس بوٗزمُت شیطان پوٚژھ نہٕ جنتَس سُہ ژاو جنتَس منٛز دِنہٕ بیٚیہِ ژاو نہٕ نَتہٕ دیوار تَتھ دَپان چھِ وۄنۍ تَتھ چھِ دیوار ییٚتہِ چھُنہٕ یَتھ باغَس اَژان کانٛہہ گورمٮ۪نٛٹٕچ پارک آسہِ تہٕ جنتَس آسہِ نہ اَمہِ کھۄتہٕ تھوٚد کانٛہہ فُٹہٕ پانٛژھ چھِ آسان تھوٚدُے دَپ واریاہ تھوٚد آسہِ مگر شیطانَن مون نہٕ کُنہِ پٲٹھۍ ژاو سُہ خاص لوٚنٛگہِ کِنۍ ژاو یا پیٚٹھۍ کِنۍ ژاو تہٕ ژاو توٚتُن تہٕ لِہذا کیٛاہ کیٛازِ واتہِ ہے نہٕ یہِ آواز أہنٛدٮ۪ن وَرٕ بایَن ضروٗر